گۄڈٕ وایرسن وٲلۍ ہاے ہے۔ بہٕ چھُس دَپان، بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ ہے، یِمو پٔتمیو رٮ۪تو پٮ۪ٹھ چھُنہٕ کٲمہ شٲمہ کینٛہہ۔ ہے، بہٕ وٕچھے گۄڈٕ پٔتمہِ رٮ۪تٕچ کٲم۔ اَسہِ کۭژاہ ٲس پٔتمہِ رٮ۪تہٕ کٲم؟ آے۔ یہِ گوٚو مارچُک رٮ۪تھ۔ مارچ کِس رٮ۪تس منٛز چھِ آمٕتۍ خٲلی ژور پیشنٹ ڈاکٹر ٹپن ٹپاسس نِش۔ ہے، یِم ژور پیشنٹ آمٕتۍ ٲسۍ یور، تِمو منٛز بچایے اکھ، مگر تٔمِس اوس اِمیوٗن سسٹم واریاہ اصل، تٔمِس اوس مضبوٗط اِمیوٗن سسٹم۔ بہٕ چھُس دَپان، بہٕ کیٛاہ کرٕ وۄنۍ؟ ڈاکٹر ٹپن ٹپاسُن چھُنہٕ شاید یِمن پَے کینٛہہ۔ مےٚ اخبارس تہِ کھالے پنٕنۍ نِوٕز۔ گۄڈٕ کیٛاہ؟ بیٛاکھ یہِ زَوٕ کھوٚر چِٹھۍ رَٹَن وول، اے کوٚرنیا خۄدایَن میٛٲنۍ ہارٹ کَٹیس، ہارٹ کَٹیس کوٚرنیا میٛٲنۍ خۄدایَن، کوٚرنیا جانمرگی، خبر کَتہِ۔ مےٚ باسان، بہٕ لگاوٕ وۄنۍ أمِس زَوٕ کھٔرِس ٹیلی فون۔ ہے، ہیلو، ہے، شُناے مگلا، ہے۔ ہیلو، السلام علیکم سر۔ وعلیکم السلام۔ سر، ٹھیٖک چھِو حظ؟ شُکُر، شُکُر، شُکُر۔ وٕنکیٚنَس مہ پرٛژھ ژٕ مےٚ خبر آتر کینٛہہ۔ ژٕ وات پھٹا پھٹ یَتھ کلینِکَس پٮ۪ٹھ۔ ژٕ کَتہِ چھُکھ؟ سر، تُہۍ وٲتِو حظ کلینِکَس پٮ۪ٹھ؟ آز اوس حظ گژھُن؟ ہے، آز اوس حظ گژھُن۔ ییٚلہِ مےٚ تنخواہ چھِ تَران یا پونٛسہٕ چھُ جمع گژھان کہِ ٹوٗن تِژھ گژھِ چھُکھ آسان ووتمُت کۄکَر بانگے۔ یہِ چھُکھا زنانہِ کھۄنہِ منٛز بِہِتھ؟ یہِ جلدی۔ مےٚ ٲسۍ راتھ ژےٚ تَوَے فون کران، ژٕ ما چھُکھ پازِٹِو؟ ہے، وٕچھ ہا گنڈٕ دُہ پازِٹِو، پازِٹِو۔ پازِٹِو درٛایا شکم، پازِٹِو درٛایا زنٛگ، پازِٹِو درٛایا کۄکُر، پازِٹِو درٛایا گُر تہٕ گوٚپُر۔ مےٚ کیٛاہ کوٚر وۄنۍ؟ بہٕ چھُس ڈاکٹر، بہٕ نیرٕ نہٕ پازِٹِو۔ یہِ جلدی۔ استغفر اللہ، استغفر اللہ۔ یہِ بہٕ حظ ووتُس، بہٕ حظ چھَلہٕ بُتھ، بہٕ حظ اوسُس شیٚنٛگتھٕے ایٚکچُؤلی، تَوَے گوٚو لیٹ حظ۔ شیٚنٛگتھٕے؟ اَتھ وَنان شخصٕچ نیٚنٛدٕر کَرٕنۍ۔ شخص چھُنا کھوٚتمُت کَٹھیو پیٚٹھۍ۔ پَکھ تیز۔ پَکھ تیز، لوٗکا پَٹاو۔ یہِ کیٛاہ اوسُس؟ ہَتو تھُدی نادِ پنجابی۔ رَٹ حظ، رَٹ حظ۔ أمِس کوٚر نا رَتہٕ ژوٗر، أمِس کوٚر نا گنٛڈٕ دُہ، أمِس کوٚر نا مَرژٕوانٛگَن کار، أمِس زول ما لیپ مٹرس، أمِس زول نا ما لیپ مٹرس۔ اوہو، خالہ چھِ فون کران، ماس خالہ فون کر رہی ہے میرے کو۔ ہے ماسا، اوس بھائی زُو پَنُن ٹھیٖک چھُکھے؟ اَوے، ژٕ چھُکھا ٹھیٖک گوٚبرا؟ ہے، چون بنتر چھُ بِلکُل ٹھیٖک۔ ژٕ وَن تہٕ مےٚ، ژٕ چھُکھے ٹھیٖک؟ اَوے، اَوے۔ بَتہٕ میوٚنٛڈا چھُے آز ژرٛپان؟ اَہَن، اَہَن۔ خٲرٕے چھے، ژےٚ کیٛازِ کوٚرتھس بہٕ وٕنکیٚنَس یہِ یاد؟ گوٚبرا، بہٕ ٲسٕس بٮ۪مار۔ اَتہِ رَٹ تام مےٚ کھوٚتُم نمبر۔ ہے، دود کَتھ چھی؟ مےٚ چھُ کمرس گوٚبرا دود۔ کمرس چھُے دود، ہاے، تَوے وَنے مےٚ یہِ آب مہ تہٕ آس تہٕ تُلان، یہِ گوٚب چیٖز مہ تہٕ آس تہٕ تُلان۔ وَلَے، وَلَے، چون نمبر رَٹہٕ بہٕ گۄڈٕ، یِمن پیشنٹن پیٚیہِ ترٛٹھ، مرژٕوانٛگن ترٛٹھ۔ ژٕ گٔیے گۄڈٕ گوٚو پَنُن رِشتہٕ دار، پَتہٕ گوٚو وۄپَر۔ پَکہِ تیز، ژٕ گژھان بَچِنۍ۔ یِم کیٛاہ ییٚکیٛاہ بہٕ آیسے تیٚلہِ، پیٛار تیٚلہِ۔ یِمن چھُنہٕ زانُن وارے کِہیٖنۍ نیران یِمو چَندو منٛز یِمن پیشنٹن۔ وَلَے ووٚن مےٚ یہِ زُو، وَلَے، وَلَے، ژٕ گژھان بَچِنۍ۔ وَلَے۔ اَدٕ، اَدٕ۔ نَتہٕ ژٕ پَگاہ پھِرسالٕے کَرَکھ نہٕ مےٚ، اگر ژےٚ گرٛاو کٔرٕتھ مےٚ۔ پھِرسالٕے کَرٕ ہا نہٕ، پٮ۪ٹھٕ چھُم تازٕ تازٕ خانٛدر کوٚرمُت۔ پَکہِ تیز مَس خراب۔ یہِ کیٛاہ اَدٕ بیٚہہ، بیٚہہ۔ یہِ ٲس مےٚ کَران ماس خالہٕ فون۔ ہے، گۄڈٕ گوٚو پَنُن رِشتہٕ، پَتہٕ گوٚو پیشنٹ۔ پَنُن گژھِ بَچُن، یہِ کَرٮ۪م پھِرسال۔ تازٕ تازٕ خانٛدر کوٚرمُت، پَگاہ ژھٕنِم نہٕ ہوٗنٮ۪ن۔ لہذا کوٚرُکھ گۄڈٕ چھِ ماس خالہٕ بَچاوٕنۍ۔ ماس خالَس وٕچھے بہٕ کَتھ تام چھِ دود، أمِس کَرے بہٕ اَصٕل پٲٹھۍ ٹرٛیٖٹمٮ۪نٛٹ۔ خبر یہِ زَو کھوٚر کوٚت گوٚو؟ زَو کھوٚر آو نہٕ وٕنہِ کینٛہہ۔ دروازٕ۔ ڈاکٹر آسہِ سُلے روٚٹمُت۔ ہے، وار، وار، ماسک کَتہِ چھے؟ ماسک کَتہِ؟ ماسک کَتہِ چھے؟ ہے، ژےٚ ما چھُے کورونا وایرس سَدیومُت اَڑٕ وَتے؟ ہے، مےٚ حظ ٲس خانٛداری مرژٕوانٛگن دَگان، تَوَے کھوٚتُم کرٛاٹھ، بہٕ چھُم پَتہٕ پٮ۪وان۔ ماسک کَتہِ چھے؟ ٹوٗپۍ کَتہِ چھے؟ ہاں؟ ماسک حظ چھِ ییٚکیٛاہ۔ تَلہ بہٕ کَرے گۄڈٕ ٹیسٹ گۄڈٕ ژےٚ۔ ہے، بہٕ حظ ٹھیٖک۔ مےٚ حظ چھِ کَنٛزَس منٛز ٲس خانٛداری گۄڈٕ حظ چھُنہٕ مےٚ پانَس ماسک کینٛہہ، بہٕ کیٛاہ نصیحت کَرے ژےٚ؟ دوٚپمَس نا پیٖر صٲب، پیٖر صٲب، میون نیٚچوٗ کھٮ۪وان کھنٛڈ۔ دوٚپنَس پیٖر صٲبَن دۄیہِ دۄہہِ یی زِ۔ پَتہٕ ییٚلہِ پیٖر صٲبَن دوٚپنَس نا ترٛیٚیہِ دۄہہِ یی زِ، پیٖر صٲب اوس نہٕ ژَتہِ پانہٕ کھٮ۪وان کھنٛڈ۔ ییٚلہِ پیٖر صٲبَس پانہٕ گوٚو نا کھنٛڈ مٔشتٕے کھیوٚن، پَتہٕ کٔرٕن تٔمِس بَچَس نصیحت، ژٕ مہ آس کھنٛڈ کھٮ۪وان کینٛہہ۔ بہٕ کیٛاہ نصیحت کَرے ژےٚ؟ گۄڈٕ چھِ ماسک چھِ ضروٗری، سیفٹی چھِ ضروٗری۔ Safety guard, safety guard. Very good. Sanitiser آس یوٗز کران، ماسک آس لاگان، بوٗزتھا؟ آ، لگاو مےٚ سینیٹایزر گۄڈٕ، گۄڈٕ لگاو مےٚ سینیٹایزر۔ بوٗزتھا؟ دَپان زُو کوٚت چھُنہٕ کِہیٖنۍ۔ مےٚ حظ چھِ واریاہ پیشنٹ آمٕتۍ، تَوَے چھُ یہِ ٹَر ہیوٗ درٛامُت۔ تَوَے چھُس نا وَنان، زُو کوٚت چھُنہٕ، گۄڈٕ بوز میٛٲنۍ کَتھ، زُو کوٚت چھُنہٕ کِہیٖنۍ حظ۔ کِہیٖنۍ۔ تیٚلہِ چھی پَنُن عیال، تیٚلہِ چھی گَرٕ، تیٚلہِ چھی مکانَس صِفت، تیٚلہِ چھی گاڑٮ۪ن صِفت، تیٚلہِ چھی باغَس صِفت، تیٚلہِ زُو چھی ٹھیٖک۔ بہٕ حظ چھُے رازٕکۍ نمبر۔ اَکھ شیخ نوٗر الدیٖن ولی فرماوان، زُو اور جہاں اور۔ برابر، برابر، آ، برابر۔ وٕچھ حظ، أزِکۍ چھِ نمبر۔ آے شاے۔ اَکھ مِنٹ کر صبر۔ پَکناو تٔمۍ چِٹھۍ، پَر ژٕ ناو۔ گۄڈٕ بوز کَتھ، اورٕ چھِ پَکان میٛٲنۍ مَس کھال۔ گۄڈٕ ترٛاوُن سُے، گۄڈٕ ترٛاوُن سُے، جلدی، جلدی۔ بَس، تۄہہِ حظ چھُ یِہوٚے لالٕچ آسان، ہُمن سینِٹایزر سۭتۍ، تٔمِس لگان سینِٹایزر، ٹھیٖک چھا؟ Safety first, safety. Safety first, یہِ حظ چھُ مےٚ پَے۔ ہُم تہِ چھِ آسان بانگی سے آمٕتۍ۔ نیر، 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 مَس کھال، مَس کھال چھِ پَکان اورٕ۔ نیر، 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 نیر۔ ڈاکٹر صٲبَن کیٛاہ ناوا لیکھمٕتۍ تِم؟ أمۍ چھُ گۄڈٕنٮ۪تھٕے لیوٚکھمُت، کُس ہے مَس کھال، زیادٕ چھَس ماس۔ اَمہِ برونٛٹھ چھُس بہٕ چھُس کٔرِم کَکھ کُس تہِ۔ یہِ حظ بِچور بانگی سے آمُت، ماس ٲسِس وٕنکیٚنَس پَکان سِوِفٹَس منٛز۔ تُہۍ حظ، یہِ کُس چھُ مَس کھالان؟ تُہۍ حظ أژِو ؤلِو حظ، تۄہہِ حظ اوٚن نمبر۔ مےٚ تھٲیِو حظ سینِٹایزر۔ مےٚ کیٛاہ حظ چھُ اَتھ کَرُن؟ سینِٹایزر حظ چھُ ضروٗری مَتھُن، یہِ حظ چھُ سانہِ خٲطرٕ، یہِ چھُ تۄہہِ پَنٕنۍ سیفٹی حظ۔ میٛانہِ سۭتۍ حظ گژھِ نہٕ وایرس، یہِ حظ چھُ مےٚ بٮ۪نتھٕر، یہِ حظ چھُ مےٚ کھۄنہِ کھۄنہِ روٗزمٕژ، بہٕ حظ چھَس پیٲری پیٲری مَس کھال۔ اچھا، تُہۍ چھِو حظ أمِس مَس کھال؟ مےٚ نہ حظ ٲس نہٕ پَے کینٛہہ، توتہِ حظ چھُو تۄہہِ مَتھُن، مےٚ نہ حظ چھُنہٕ اَتہِ اَلاوُڈ ییٚمہِ وَرٲے، تَوَے۔ مےٚ حظ چھِ پَے تُہۍ چھِو مَس کھال، یہِ چھُ ضروٗری حظ سینِٹایزر مَتھُن، یہِ حظ چھِ پَنٕنۍ سیفٹی۔ وَلہ گوٚبرا، ژٕ تہِ چھُکھ پوٚزُے وَنان۔ رَٹ حظ اَتھ یوکُن۔ یہِ حظ چھِ پَنٕنۍ سیفٹی آسان، یہِ نہ چھِنہٕ أسۍ پننہِ خٲطرٕ وَنان کینٛہہ، أسۍ حظ چھِ پانہٕ دۄہَے چھَلان اَمہِ سۭتۍ، اَتھ سرٛان حظ کَران پانہٕ۔ مےٚ حظ چھِ پَتہ گوٚبرا، ژٕ چھُکھ پوٚز وَنان۔ نیٖرِو حظ، نیٖرِو حظ، یہِ حظ چھُ ڈاکٹر صٲب تۄہے ویٹ کَران شاید۔ گوٚبرا، ٹھیٖک چھا؟ ہاں، مَس کھال، ٹھیٖک؟ مَس کھال ٹھیٖک، ہاں، اَصٕل پٲٹھۍ چھِکھے، اَصٕل پٲٹھۍ چھِکھے، خۄش پٲٹھۍ چھِکھے۔ بیٚنہِ چھا ٹھیٖک، مول چھا ٹھیٖک؟ ٹھیٖک، ژٕ وَن تہٕ مےٚ گۄڈٕ، سینِٹایزر کوٚر ژےٚ یوٗز؟ آ، آ، مےٚ کوٚر۔ اَتہِ چھُنَے کورونا وایرس، اَمہِ موٗجوٗب مَرے ژٕ ناراض گژھان، یہِ کیٛازِ مےٚ وَنان بیٚنہِ تَر یہِ؟ بیٚیہِ چھِکھے ٹھیٖک؟ آ، آ۔ بیٚہہ، بیٚہہ یوکُن سایڈس، بیٚہہ سایڈس یوکُن۔ وَن سا مےٚ، ژےٚ کیٛاہ دٔلیٖل چھے؟ گوٚبرا، مےٚ اوس کمرس سخ دود۔ اَڑٕ دگ چھے آسان؟ او، واریاہ زیادٕ۔ کَلَس تہِ ما چھی دود آسان؟ آ، بیٚیہِ حظ چھُم تھوڑا پریشر باسان وۄنۍ۔ ژٕ مہ ہےٚ ٹٮ۪نشن کینٛہہ، ژےٚ کَرے بہٕ وٕنی پریشر ٹھیٖک۔ تَلے۔ وۄنۍ گژھن گوٚبرا فرق گژھٕنۍ۔ ہے، مہ ہےٚ ژٕ ٹٮ۪نشن، اَنہِ ڈٔر یوکُن۔ اَنہِ ڈٔر یوکُن۔ ہے، وَلے، اَتھ حظ چھَنہٕ پَرواے آسان۔ ہے، ژےٚ کُس ٹٮ۪نشن چھُے؟ ژےٚ چھی بیٚنہِ تَر زِندَے، کیٛاہ چھی؟ گوٚبرا، یہِ کیٛاہ لوگُتھ؟ یہِ چھِ، مہ ہےٚ ژٕ ٹٮ۪نشن، ہا۔ یہِ نا مےٚ نَرِ گژھِ کینٛہہ۔ نہ، یہِ بوزِ کَتھ گۄڈٕ میٛٲنۍ۔ مَس کھالہ، ژےٚ چھے پَے؟ اَہَن گوٚبرا۔ گۄڈے روٚٹ مےٚ چونُے نمبر۔ مےٚ ٲسی پیشنٹ 10-13 گۄڈٕ، کیٛاہ ٲسی؟ پیشنٹ 10-13۔ مےٚ دوٚپ، گۄڈٕ گوٚو پَنُن رِشتہٕ دار۔ ڈاکٹر صٲبَس گژھِ گۄڈٕ آسُن پَنُن زِندٕ، گۄڈٕ گژھِ پَنُن آسُن وارٕ کار۔ مےٚ چھِ باقیَن سوزُن گَٹا ٹوٹھ، مےٚ کیٛاہ باقی مٔرۍ تہٕ ژٕ گژھان ٹھیٖک روزُن۔ پَگاہ ما کَرٕ ہا پَتہٕ دعوت، بہٕ تہِ بٕتھِ یِمہٕ ژےٚ نِش۔ یہِ تہِ اوکے، ژےٚ چھُے پریشر ٹھیٖک۔ ٹھیٖک چھا؟ بِلکُل۔ ژٕ آس کٲم کران، ژٕ آس تڑکہٕ تڑکہٕ کھٮ۪وان۔ کیٛاہ آس کھٮ۪وان؟ تڑکہٕ تڑکہٕ۔ تڑکہٕ۔ نیر، نیر، بیٚیہِ کر کینٛہہ، نیر، ییٖژاہ ژےٚ مرضی گژھی، چاے دے چٮ۪وان، یہِ ژٕ گرم چیٖز کھٮ۪کھ، ژےٚ نہٕ پرواے کینٛہہ۔ یہِ کیٛاہ لوٚگمُت مےٚ؟ مےٚ گوٚو تھوڑا نوٚر۔ پننِس گژھِ نہٕ وہم کرُن، بیٚکِس اگر وہم کرو تہِ، تٔمِس چھُ نیران واٹھ۔ پننِس گژھِ دیُن دیٖل کھُلہٕ کھٮ۪نس چٮ۪نس۔ نیر کر عٲش، یہِ ژٕ کھٮ۪کھ، ژےٚ نہٕ کانٛہہ ٹٮ۪نشن، ژےٚ برابر میٲنۍ گارنٹی، 20 ؤری نیرنَے ژےٚ بیٚیہِ۔ ژےٚ کُس ٹٮ۪نشن چھے؟ نیر گرٕ سوٗزِ سلام۔ کمرس چھے دود ژےٚ؟ ہاے ہے، مےٚ چھُنہ مٔشتٕے۔ اکھ مِنٹ۔ اصلی آیس نا بہٕ تَمے خٲطرٕ۔ اکھ مِنٹ، ژےٚ دِمے بہٕ پھٔلۍ۔ ژےٚ دِمے بہٕ کمر دود پھوٚل۔ یہِ چھُ چانہِ خٲطرٕ مےٚ سپیشل تھوٚومُت۔ کیٛاہ چھُے تھوٚومُت؟ اینٹی کلوکال، اینٹی کلوکال ٹی، ویٹامن پلی، ٹِکلِک پلِڈِک، اینٹی کلوکال 9، اینٹی کلوکال 9 دِمے ژےٚ بہٕ۔ کیٛاہ دِمے؟ اینٹی کلوکال 9۔ اینٹی کلوکال 9 کھیٚیہِ ژٕ۔ یِم چھی زٕ پھٔلۍ، کیٛاہ چھی؟ زٕ پھٔلۍ۔ کھیٚنۍ۔ زٕ پھٔلۍ کھیٚیہِ ژےٚ وٕنکیٚنَس، اَکھ پھوٚل کھیٚیہِ ژےٚ شۄنٛگَن ٹایمَن۔ کمر دود خلاص۔ نیر، نیر رۄبَس حوالہٕ۔ میٛٲنۍ بیٚنہِ نِیِو سلام۔ ہے، نیر، وعلیکُم سلام۔ بوز کَتھ بیٚیہِ۔ بیٚیہِ سوٗزِن یہِ ماستُر بوے میون۔ دوٚپُس، مےٚ چھِ پگاہ باغَس منٛز کٲم، مےٚ پوشے گُڈاے وُڈاے۔ نیر۔ او، تٔمِس ہا چھِ پَرُن، تٔمِس ہا چھِ آن لاین کلاس چلان۔ ہے، نیر، دۄہ جورا سوٗزِن اَتہِ مےٚ نِش۔ نیر، اَدٕ نیر، نیر رۄبَس حوالہٕ۔ اَدٕ، اَدٕ، وۄنۍ دِ ژٕ ہٮ۪سانٕے مَس کھالہ۔ اَدٕ، اَدٕ۔ اَے خۄداے، گۄڈٕ گوٚو پَنُن، پَتہٕ گوٚو وۄپَر۔